یُس یہِ پارٹی ٲس یہِ ٲس اکھ این جی او زٕ ساس ترٛےٚ پٮ۪ٹھٕے کٔر اَسہِ ایز این جی او تھوٚو سۭتۍ سۭتۍ اَسہِ وٕچھ کشمیٖر کِس چپس چپس منٛز لُکن ہٕنٛدۍ مسلہٕ مسلے کینٛہہ مسلہٕ ٲسۍ بٔڑۍ کینٛہہ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ مسلہٕ ہیٚکہِ اَسہِ حل کٔرِتھ چوٗنٛکہِ بٔڑۍ مسلن ہُنٛد امبار چھُ ییٚتہِ یُس بوٚڑ بار مسلہٕ ییٚتہِ چھِ سون یوٗوا سون نوجوان یُس دۄہ کھۄتہٕ دۄہ مُبتلا چھُ گژھان ڈرٛگسس کُن یُس شرابس کُن دۄہ کھۄتہٕ دۄہ مُبتلا چھُ گژھان امیُک جڑ چھِ اَسہِ وٕچھان امیُک جڑ یُس چھُ سُہ چھُ بے روزگٲری ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ أزکِس وقتس منٛز کامہِ چھِ گژھان ڈیولپمینٹ چھِ پیٖکس منٛز بے شک اگر أسۍ کُنہِ تہِ گامس منٛز گژھو گلین چھِ ٹایلہٕ لگٲیِتھ انسانس چھُ دِل گژھان خۄش مگر دِل چھُ پھٹان تمہِ ساتہٕ ییٚمہِ ساتہٕ میون بے روزگار نوجوان چھُ آسان تتن ڈرگس منٛز مُبتلا ییٚمِس یہِ ایڈکشن چھِ آسان لاجمُت ڈرگُک اسہِ چھِ علم تُجمُت اسہِ ہسا چھِ ضوٚرتھ ڈرگ ایڈکشن فری جموں کشمیٖر انشاء اللہ تۄہہِ لُکن ہُنٛد ساتھ چھِ ضوٚرتھ أسۍ گژھو اتھ منٛز کامیاب نمبر ون نمبر ٹوٗ ییٚمہِ ساتہٕ تہِ أسۍ کوٗشش کران ییٚمہِ کٔشیٖر انٛدر ییٚمہِ ساتہٕ نٮ۪بر چھِ أسۍ نیران جیٚمِس کُن تتہِ چھِ انسانس باسان فری ایٹماسفیر انسان چھُ کران فیٖل ہے بہٕ چھُس آزاد نہ چھُ کانٛہہ رٹہٕ رٹھ نہ چھُ کانٛہہ چیٖز انان کہِ وجہ کیاہ چھُ جڑٕ کیاہ چھُ جڑ چھُ جوٚم چھُ بالکُل وایلینس فری مگر اسہِ چھِ وایلینس مگر اتھ وایلینسس پٔتۍ کِنۍ کٔمۍ سُنٛد اتھ چھِ یہِ سانٮ۪ن لیٖڈرن ہُنٛد یہِ سانٮ۪ن پرانٮ۪ن سیاست دانن ہُنٛد یِمو یہِ کٔشیٖر کٔرٕکھ خراب آرٹِکل 370 آرٹِکل 370 صرف گٔے چرچہِ میٖڈیاہس پٮ۪ٹھ آرٹِکل 370 ییٚمِس وَنہٕ ہا بہٕ آرٹِکل 370 گوٚو تہٕ گوٚو کیاہ أمِس چھنہٕ پَیی آرٹِکل 370 اوس سُپیشل سٹیٹس سانہِ خٲطرٕ مگر سانیو حُکمرانو اوسُکھ یہِ تھوٚومُت صرف سیاست کرنہٕ خٲطرٕ یہِ اوسُکھ یوٗت کھوکھلہٕ کوٚرمُت یوٗت کھوکھلہٕ کوٚرمُت کہِ اَمیُک گِراوُن گوٚو سہل سہل تہٕ آسان دُکھ چھُ اَسہِ تہِ دُکھ چھُ ییٚمِس تہِ دُکھ چھُ ییٚمِس تہِ یہِ گوٚژھ نہٕ پھُٹُن کیٚنٛہہ مگر بُنیٲدی یُس اَتھ پھٕٹراوَن وول چھُ اَتھ منٛز ٲسۍ 357 قوانیٖن یِم نیشنل کانفرنسس یا یِمو حکوٗمت کٔرٕکھ یِمو آلریڈی ٲسِکھ تِم پھٕٹرٲمٕتۍ یہِ اوس کھوکھلہٕ اَتھ دِژٕکھ زیٖر تہٕ پیوٚو پَتھر وٕنکیٚنَس چھِ یِم دعوا کران أسۍ اَنو آرٹِکل 370 واپَس یہِ لوگوں کو بیوقوٗف بنا رہے یہِ مُمکِن ہی نہیں ہے اس کے لیے ہمارے پارلیمنٹ میں 357 پارلیمنٹ ممبر ہونے ضروٗری ہے یہِ کَتہِ یِم چھُ بیکلاوان سانہِ پارٹی چھِ واضح طور پٲٹھۍ اعلان کوٚرمُت کہِ أسۍ چھِنہٕ تٔمِس سیاست دانَس اِجازتٕے دِوان پَنٕنہِ پارٹی منٛز یِنَس ییٚمۍ اٮ۪لٮ۪کشَن لوٚڑمُت آسہِ یا کُنہِ منتری منڈلَس سۭتۍ اَسہِ تعلُق تھاوان أسۍ چھِ بِلکُل نٔے لوٗکھ عام لوٗکھ چھِ أسۍ ییٚمہِ لَٹہِ گژھو أسۍ عام لوٗکھ اَلگ کھڑٕ پیٖنٛچ کَڑوکھ أسۍ اَلگ أسۍ وٕچھو تعداد کٕہٕنۍ چھِ أسۍ چھِ تِم نَفر بیٚیہِ وٕچھ مےٚ یہِ پیٚیہِ مےٚ ضٔمنی کَتھ اَکھ یاد مےٚ وٕچھ ییٚمہِ ساتہٕ تہِ پارٹی منٛز چھِ جویِن کانٛہہ کَران ہر کانٛہہ چھِ وَنان ہے فٲیدٕ کیٛاہ چھُ رۄپیہِ 10 شیٚتھ تَران ہے رۄپیہِ 10 شیٚتھ تَران ارے یار کب تک چلے گا یہاں کشمیٖر میں مےٚ چھِ یاد کَنوینشَن ٲس کۄپوارہ یُس اَسہِ پارٹی پیٹرن چھِ سنجے کُمار صٲب تٔمۍ کوٚر میٖڈیاہَس برونٛہہ کَنۍ واضح طور پر اعلان دوٚپُکھ جب تک نہ آپ لوگ خود بدلوگے تب تک یہِ لیٖڈر نہیں بدلے گے یِتھ تُہۍ لوٗکھ چھِ تِتھی چھُو تۄہہِ لیٖڈر تہِ میلان تۄہہِ چھُوا اتفاق میانہِ کَتھِ سۭتۍ اَسہِ چھِ پَنٕنِس پانَس منٛز چینج اَنٕنۍ گۄڈٕ دَل بدلی کۭتِس کالَس کٔرِو مگر بہٕ کھالہٕ نہٕ تۄہہِ لُکَن یہِ خطا کینٛہہ یُس یہِ دَل بدلی چھِ یہِ روٗد ییٚتہِ رَسمو رٮ۪واج یہِ روٗد لیٖڈرَن ہُنٛد رَسمو رٮ۪واج یُس لیٖڈر چھِ دَل بدل کران پہلے ایک پارٹی میں دوٗسرے دِن دوٗسری پارٹی میں تیٖسرے دِن تیٖسری پارٹی میں یہ لوگ اپنے مُفاد کے لیے یہ لوگ اپنے ذاتی مقاصد کے لیے پارٹیاں بدلتے رہتے ہیں اکہِ طرفہٕ وٕچھِو تُہۍ تُہۍ کٔرِو کوٗشِش تُہۍ ژھٕنِو ضمیٖر ضمیٖر تُہُنٛد تُہۍ جٲگِو یہِ پَنُن ضمیٖر یُس تُہُنٛد ضمیٖر چھُ ختم گوٚمُت یُس ییٚمہِ کٲشرِ قومُک ضمیٖر چھُ ختم گوٚمُت زٕ نفر آسن وٕنکیٚنَس جے کے این پی ایف او سۭتۍ صُبحس آسن مالہٕ ترٛٲیِتھ اپنی پارٹی سۭتۍ کیو ہُہ تہِ آسہِ بَنان رۄپیہِ دہ ارے کۭتِس کالَس ساتھ دِیِو وٕنکیٚنَس چھِ کٔشیٖر گژھان خراب حالی بوٗز مےٚ راتھ نِوٕز ہاٹ اٹیک گوٚو ترٛٮ۪ن نفرن وجہ وٕچھِو تُہۍ ہاٹ اٹیک گژھان کیاہ چھُ برونٛہہ کیازِ اوس نہٕ گژھان آز کیاہ چھُ گژھان زیادٕ پانَس چھِ یِم نواز چھِ یوٗتھ چھِ یِم چھِ بِلکُل اَتھ منٛز ڈرٛگسَس منٛز وٕنکیٚنَس مُبتلا یِہوے چھِ ریٖزَن ڈرٛگس منٛز کیازِ چھِ مُبتلا وجہ کیاہ چھِ لوٗکھ چھِ کران ڈرٛگٕس مین چیٖز بے روزگٲری یُس ساروی کھۄتہٕ بوٚڑ چیٖز چھِ بے روزگٲری وٕچھو ایز این جی او ایز أسۍ چھِ نٔو پارٹی أسۍ ہٮ۪کو نہٕ گورمینٹ روزگار دِتھ کینٛہہ لیکِن حالٕے کینٛژھن میانٮ۪ن سۭتۍ آسہِ پاے تقریٖبن 30 لٔڑکہٕ ییٚمے بنڈپورِ یِم مےٚ لٲگۍ پروجیکٹس منٛز
چلو پرایویٹی نہ صحیح کم سے کم لگ اصل وت کن خراب وت کن لگ نا کہ یہ چینج تھی دیو مے ساتھ تھی وچو انو چینج انشاءاللہ یہ بنڈپور باقی وسلم.